بسم اللہ الرحمن الرحیم۔ ٹاٹھو بچو، آز چھُ اَسہِ ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشریُک ریڈ کراس سوسایٹی ہٕنٛدِ سبقُک دوٚیِم سوال۔ سوال نمبر دوٚیِم چھُ، ہینری ڈوناٹن کیٛاہ اپیل کٔر لوٗکن پننہِ کِتابہِ منٛز؟ اَتھ چھُ جواب بورڈس پٮ۪ٹھ لیکھِتھ تھوٚومُت مےٚ، تُہۍ ہیٚکِو وٕچھِتھ پننہِ کاپی پٮ۪ٹھ لیکھِتھ۔ ہینری ڈوناٹن کٔر پننہِ کِتابہِ منٛز یہِ اپیل لوٗکن زِ جنگن دوران یِم سپٲہی یا فوجی چھۄکہٕ لد آسن گژھان، تِمن چھۄکہٕ لدن راحت واتناونہٕ خٲطرٕ گژھِ اکھ رضاکار تنظیٖم آسٕنۍ۔ یہِ سوال کٔرِو تُہۍ پننہِ کِتابہِ پٮ۪ٹھ درٕج۔ ترٛیٚیِم سوال چھُ، عالمی ریڈ کراس سوسایٹی کر آیہِ وجوٗدس؟ اتھ سوالس چھُ جواب، عالمی ریڈ کراس سوسایٹی۔ 1863 عیسوی منٛز وجوٗدس۔ عالمی ریڈ کراس سوسایٹی آیہِ 1863 عیسوی منٛز وجوٗدس۔ یِم سوال تُلِو تُہۍ پننہِ کاپی پٮ۪ٹھ، بیٚیہِ کٔرِوکھ یاد۔